أمِس بٲیِس چھِنہ زبانہِ منٛز تھوڑا فرق۔ اتھ پٮ۪ٹھ پیوٚم مسند احمدُک حدیث یاد۔ ژور نفر آسن قیامتُک دۄہ تِم، یِمن خۄدایہِ عذر کرِ قبوٗل۔ اکھ گوٚو تِمو منٛز چور۔ چٲرِس دپہِ خۄداے، ژےٚ کیٛازِ مونُتھ نہٕ؟ دپٮ۪س، مےٚ نے زبانٕے تھٲوٕتھ۔ زٔرِس دپہِ، ژےٚ کیٛازِ مونُتھ نہٕ؟ دپٮ۪س، بہٕ نے بوزنٕے اوسُس۔ تُہۍ چھِوا ییٚتہِ؟ تو کم کم مۄکلن تتہِ۔ یہِ فرماوان، زٔرِس کرِ خۄداے عذر قبوٗل۔ بیٛاکھ گوٚو اعمیٰ۔ اعمیٰس فرمایہِ، ژےٚ کیٛازِ مونُتھ نہٕ؟ خۄدایا، مےٚ نے گاشی اوس۔ فرمایس، ژےٚ تہِ عذر قبوٗل۔ تمے سو ونان بہٕ، علمدار سُنٛد مِشن، امیر سُنٛد مِشن، سخی سُنٛد مِشن، بابا ریشی سُنٛد مِشن، شکر الدین ریشی سُنٛد مِشن، تمے سو ونان سلطان کشمیر سُنٛد مِشن، بابا داؤد خاکی سُنٛد مِشن، ریشمٲلۍ سُنٛد مِشن، بابا نصیب الدین غازی سُنٛد مِشن، بابا حیدر تلمُلی سُنٛد مِشن، اوا میانہِ شوٗشہ میٖرک صٲبُن مِشن، قلندر کمراز حضرت فقیٖر احمد صٲبِ یارِ مِشن۔ کیٛاہ مِشن چھُ علمدارن؟ دوٚپ، جنتی دوزخی۔ بہٕ یژھان کانٛہہ بے عزت نعوذ باللہ کرُن کینٛہہ، بہٕ ہٮ۪کن وۄنۍ نفر تھوٚد تُلِتھ، بہٕ ہٮ۪کہٕ أمِس سیوٚد ؤنِتھ، وَن سا ژٕ گۄبیوکھا کِنہٕ نہ؟ یہِ چھُنہٕ علمِ غیب، یہِ چھُنہٕ ظٲہِر بٲطِن، یہِ چھُ آسان تجرُبہٕ۔ یُس ماسٹر پرناوان آسہِ 10 ؤری، 20 ؤری ہٮ۪تھ، تٔمِس چھُ تجرُبہٕ آسان، شاگرد چھا ییٚتہِ کِنہٕ یہِ ووت کرکٹ گراؤنڈس منٛز۔ اگر تۄہہِ ٲدۍ پٮ۪ٹھٕچ کتھ آسہِ سمجھ، بہٕ پکہٕ تیٚلہِ برونٛٹھ۔ یہِ سورُے ماحول چھا پتہ کمہِ سۭتۍ گژھِ ٹھیٖک؟ اخلاقو سۭتۍ۔ کمو سۭتۍ؟ اخلاقو سۭتۍ۔ وۄنۍ چھے ژےٚ راے، اخلاق گوٚو، زاہد صٲبا، ٹھیٖک چھُکھا؟ یِتھ پٲٹھۍ اصٕل۔ اسان اسان کتھ کرُن چھُ اخلاقن منٛز یِوان، مگر کُنہِ ساتہٕ تیزرس منٛز کتھ کرٕنۍ تہِ چھِ اخلاق۔ مثال، بہٕ دِمہٕ تۄہہِ مثال۔ تُہۍ چھِو کالجس منٛز پرناوان، أتھی چھِ اکھ خاتوٗن تہِ پرناوان، اکھ لیڈی۔ یہِ چھِ غیر محرمہ۔ تُہۍ ہیٚکِو نہٕ أمِس سۭتۍ شیک ہینڈ کٔرِتھ، تُہۍ ہیٚکِو نہٕ أمِس سۭتۍ تنہا بِہِتھ، شریعت مانی نہٕ۔ شیطان چھُنہٕ دوٗر۔ قوت شہوت چھُ ہُمِس منٛز تہِ موٗجوٗد، ییٚمِس منٛز تہِ موٗجوٗد۔ شریعت چھُ وَنان، اگر یہِ میڈم أمِس ٹیٖچرس سلام کرِ، شریعت چھُ وَنان، أمِس چھُ تیوٗت وَتہِ دیُن جواب، میڈم گژھِ نہٕ بوزنی۔ تۄہہِ کھٔژوٕ نِندٕر؟ میڈم گژھِ نہٕ۔ کیٛازِ؟ کتھِ منٛز تہِ چھِ آسان اٹریکشن۔ خبر میڈم ییٚلہِ جواب بوزِ سلامہِ ہُنٛد، پتہٕ ما ونٮ۪س، "میڈم، ٹھیٖک چھِو حض سر؟" یہِ ونٮ۪س، "اہن، تُہۍ چھِوا ٹھیٖک؟" ییٚلہِ کتھ کتھ گژھِ، اتہِ ما گژھِ اٹریکشن، یِم ما گژھن نزدیٖک، یِم ما گژھن گۄناہس منٛز مُبتلا۔ صحیح، بے شک، اہن حض۔ سمجھ چھا یِوان کِنہٕ نہ؟ تۄہہِ آو نا سمجھ؟ أمِس چھُس وَنان، أمِس۔ تۄہہِ آو نا سمجھ؟ اہن حض۔ بہٕ وَنہٕ تیٚلہِ بیٚیہِ۔ آو نا سمجھ، آو نا؟ آ، یِتھَے پٲٹھۍ گژھِ وَنُن۔ غیر محرمہ لڑکی سمکھِ کُنہِ تہِ جایہِ، وۄنۍ چھُنہٕ یہِ میڈمہِ ہُنٛدُے یوت مسلہٕ۔ سۄ لڑکی ییٚمِس سۭتۍ نکاح جٲیِز آسہِ، ییٚمِس سۭتۍ مےٚ شریعت دی اجازت، ژٕ ہٮ۪کَکھ أمِس سۭتۍ نکاح کٔرِتھ۔ اگر یہِ سلام کرِ، مےٚ کرِ سلام، مےٚ چھُ أمِس جواب دیُن تیوٗت لۄتہِ، یہِ گژھِ نہٕ بوزنی۔ لاجِک کیٛاہ چھُ اَتھ؟ لاجِک چھُ، اگر مےٚ أمِس سلامہِ دیُت جواب، أمۍ بوٗز، یہِ وَنہِ اورٕ، "ٹھیٖک چھُوا؟" بہٕ دَپَس، "اَہَن حض، ٹھیٖک چھُس۔" یہِ پرٛژھِ بیٚیہِ، بہٕ پرٛژھَس یورٕ، کَتھ کَتھ کران گژھِ اٹریکشن، یِم گژھن نا نزدیٖک، نتیٖجہٕ نیرِ یِم واتن گۄناہَس پٮ۪ٹھ۔ سمجھ آوا کِنہٕ نہ؟ تۄہہِ ہا کھٔژوٕ نِندٕر؟ پوٚز وننس تہِ گژھِ کلیج آسُن، پوٚز بوزنس تہِ گژھِ کلیج آسُن۔ تۄہہِ ما کھٔژ نِندٕر؟ تٔمۍ اگر تۄہہِ گۄڈٕنیتھٕے ونیووُ نا، نہ حظ، أسۍ چھِنہٕ کتھ بوزنہٕ خٲطرٕ تیار، بہٕ کرٕ ہا اوٚڑ گنٹہٕ تہٕ نیرٕ ہا۔ تٔمۍ ووٚن مےٚ گۄڈَے، تُہۍ وٕچھِو، مےٚ چھِ تقریٖباً 10 یا 8 یا 9 تفسیٖرن تھٲومٕتۍ نِشان۔ یہِ کیٛاہ چھُنہ ییٚتٮ۪ن؟ تہٕ وۄنۍ چھُس بہٕ شروٗعٕے کران۔ اگر تۄہہِ یہِ شروٗعات یی نا سمجھ، شروٗعات، یتھ لگن مےٚ 15 منٹ۔ ییٖتِس لگن مےٚ 15 منٹ، اگر تۄہہِ شروٗعات سمجھ یی، تمہیٖد اگر تۄہہِ سمجھ یی۔ بہٕ ہٮ۪کہٕ ڈایریکٹ یہِ تہِ بیان کٔرِتھ۔ نتیٖجہٕ چھُو تۄہہِ تیٚلہِ کَڑُن پَتہٕ گَرِ گٔژھِتھ یورٕ۔ کانٛہہ کَڑِ پَتہٕ اَکھ نتیٖجہٕ، کانٛہہ کَڑِ بیٛاکھ نتیٖجہٕ، سُہ گژھِ پَتہٕ اُلٹ، سُہ گژھِ غلط۔ تَمہِ وِزِ بہٕ یَژھان تُہۍ اوٚتَن واتناوٕنۍ، تُہۍ گٔژھِو نتیٖجہٕ پھَٹ کَڑٕنۍ صحیح أتھی۔ تو دوستو، اصل علاج چھُ ماحول پُر محبت بناوُن، اکھ أکِس قدر کرٕنۍ، امہِ خٲطرٕ گژھن آسٕنۍ اخلاق صحیح۔ کیٛاہ گژھن آسٕنۍ؟ اخلاق صحیح۔ اتھس ووٚن مےٚ، اخلاق نہ حظ گوٚو نہٕ آسان آسان کتھ کرنٕے یوت۔ از ونہٕ بہٕ تۄہہِ اخلاقن ہٕنٛز بُنیاد۔ یُس أسۍ ظٲہرس منٛز چھِ، مثال، ییٚتٮ۪ن چھُ یہِ برادر ذی فہم، أمِس چھُ اللہ پاکن سمجھ دیُتمُت۔ أمِس کرٕ بہٕ یہِ حظ یہِ، السلام علیکم، ٹھیٖک چھِو حظ؟ امہِ پتہٕ کرٕ معانقہ، گردن تہٕ گردن رلاو، اتھ چھِ ونان معانقہ، مصافحہ کرٕ، بیٚیہِ خۄش خبر پرٛژھس۔ اتھ ونو نہٕ رٕتۍ اخلاق، اتھ ونو رٕتٮ۪ن اخلاقن ہُنٛد ظہوٗر۔ یہِ چھُ ظہوٗر، اخلاق چھِ اندر۔ اخلاق کتہِ چھِ؟ اخلاق چھِنہٕ ظٲہری جسمس پٮ۪ٹھ اتھِ یِوان۔ اخلاقن ہُنٛد اثر چھُ نیران جسمہٕ مٔنٛزۍ نٮ۪بر۔ یِتھ پٲٹھۍ یِیِو تۄہہِ سمجھ۔ یِم جسمٕکۍ اعضا چھِنہ اعضا، یِمے اعضا کرن حرکات، تِمنٕے حرکاتن منٛز یی اسہِ سمجھ، ییٚمِس چھا رٕتۍ اخلاق أنٛدرٕ کِنہٕ بُرٕ اخلاق۔ سمجھ آوا؟ اصل چھِ کتھ نہ، وُنہِ گژھن مےٚ واریاہ مشکلات یتھ طبقس منٛز، پننِس طبقس منٛز۔ شیئا للہ پرن والٮ۪ن ہٕنٛدِس طبقس منٛز گژھن مےٚ وُنہِ واریاہ مشکلات۔ یہِ چھُ 25 ؤرین ہُنٛد ژھۄٹھ صاف کرُن۔ کٔژن؟ چھُنہٕ سہل۔ جوانس اگر علمی کتھ چھِنہ ونان، أمِس چھُ باسان مےٚ پیوٚو کوہہِ اُحد کلس پٮ۪ٹھ۔ أمِس چھُ عادت گوٚمُت بس، بہٕ کیٛاہ ونہٕ وۄنۍ؟ قصہٕ کہانی، خضر سوچتا ہے وۄلرٕ کے کنارے۔ تۄہہِ ما کھٔژ نِندٕر؟ یُس تۄہہِ یہِ وضوٕچ پرابلم چھو نا گژھان، اصلی یوٗتاہ مےٚ چھِنہ پرابلم وضوٕچ، تیٖژ چھَنہٕ تۄہہِ۔ مےٚ کیٛازِ نہٕ پھٕٹان تبلیغس دوران اگر بہٕ 4 گنٹن تہِ بیٚہمہٕ؟ سورُے کتھ پٮ۪ٹھ؟ ذہنس تام۔ تلہ تُہۍ کٔرِو کُنہِ جایہِ حاجتِ بشریہ، کُلوک کٔرِو تُہۍ، نٮ۪صٕف آسہِ کوٚرمُت، نٮ۪صٕف آسہِ کرنَے، یپٲرۍ دِنو تُہۍ کانٛہہ کرٛٮ۪کھ، ہو، ژٕ ہا چھُکھ ٹی ڈی سی یس پاس۔ اکدم ؤرکی ژےٚ تٔتھی یوریٖن۔ آزماو یار، اگر تِژھ کانٛہہ خبر ونی، کیوں ذہن کوکُن گوٚو؟ یہِ چھُ سورُے کتھ پٮ۪ٹھ؟ کتھ سمجھزیو۔ یُس مسجد منٛز چھِنہ أسۍ ودان، چھِنہ؟ ودُن چھُنہٕ ضروٗری۔ ودُن مسجد منٛز ودُن چھُ، بہتر گوٚو تنہا۔ لُکن منٛز گوٚژھ روزُن خۄش، تنہا گوٚژھ ودُن۔ مگر ودنہٕ کھۄتہٕ تہِ چھُ بہتر اگر کتھ اتھِ یِیَس۔ اگر کتھ اتھِ یِیَس، ودنہٕ کھۄتہٕ چھُس بہتر۔ وۄنۍ کیٛاہ ووٚن مےٚ تۄہہِ علاج؟ اتھ سٲرسٕے کیٛاہ چھُ علاج؟ أسۍ کِتھ پٲٹھۍ رلو؟ کمو سۭتۍ رلو؟ أسۍ کِتھ پٲٹھۍ بنو اکھ؟ اسہِ کِتھ پٲٹھۍ مِٹہِ تفرق؟ اسہِ کِتھ پٲٹھۍ روزِ اکھ أکۍ سُنٛد احترام؟ بہٕ کرٕ نہٕ زیادٕ کتھ حض کینٛہہ۔ بہٕ کرٕ یُتُے عرض، یہِ حض یہِ امام غزالی سُنٛد، یہِ چھُ احیاء العلومس منٛز، بہٕ پرٕ شارٹ حض۔ ٹھنڈ گٔژھۍزیو، ٹھنڈ۔ یُس یہِ جسم چھُنہ اَسہِ، اَتھ چھِ أنٛدرٕ ژور طاقت۔ ژور طاقت۔ کٔژ طاقت؟ ژور طاقت۔ یِم چھِ لبہِ سۭتۍ بیہن وٲلِس تہِ، یِم چھِ مےٚ تہِ۔ یِم چھِ گرِ بیہن وٲلِس تہِ، یِم چھِ کٲفرس تہِ، یِم چھِ مُسلمانس تہِ۔ کٔژ طاقت؟ ژور طاقت۔ طاقتس ونو أسۍ قوت۔ کیٛاہ ونوس؟ قوت۔ گوٚو، کٔژ قوت چھِ یِم؟ ژور قوت۔ کتھ منٛز؟ انسان سٕنٛدِس جسمس منٛز۔ کیٛاہ کیٛاہ؟ بوٗزِو، بہٕ کرٕ عرض تُہنٛدِس خدمتس منٛز۔ قوت علم۔ قوت علم۔ یعنی زاننُک طاقت۔ یہِ کتہِ چھُ؟ مےٚ چھَنہٕ کتھ کرٕنۍ کینٛہہ، یِم کتٮ۪ن چھِ، کِتھ پٲٹھۍ چھِ، کیٛاہ چھِ، کتھ چھِ، نہ، مےٚ چھُ ژھوٚٹ ونُن یُتُے، ژور طاقت۔ یہِ چھُ لیکھان امام غزالی احیاء العلوم الدینس منٛز۔ ٹھیٖک چھا؟ گۄڈٕنِچ کتھ چھِ تُہنٛدِس خدمتس منٛز۔ اکھ شخص آو در خدمت رسول کائنات۔ یہِ چھُ یِہوٚے امام غزالی لیکھان احیاء العلومس منٛز۔ أمۍ کوٚر عرض، آقا، دیٖن کیٛاہ حض چھُ؟ دیٖن کیٛاہ حض چھُ؟ دیٖن کیٛاہ؟ حضور علیہ الصلوۃ والسلامو فرموس واپس، فرمونس، حسن الخلق، رٕتۍ اخلاق چھُ دیٖن۔ رٕتۍ اخلاق چھُ دیٖن۔ بُتھِ بوٗزِو، یہِ آو دٔچھِنۍ کِنۍ حض، کوٚرُن یِہوٚے سوال۔ یہِ آو کھووٕرۍ کِنۍ حض، کوٚرُن یِہوٚے سوال۔ یہِ آو پٔتۍ کِنۍ حض، کوٚرُن یِہوٚے سوال۔ ژۄشوٕے مرتبہٕ چھُس تاجدار فرماوان، دیٖن چھُ رٕتۍ اخلاق، رٕتۍ اخلاق، رٕتۍ اخلاق، رٕتۍ اخلاق۔ ییٚمِس مولوی صٲبس تُہۍ وٕچھِو ممبرس پٮ۪ٹھ، أمۍ کٔر کٲنٛسہِ تہِ متعلق بد زبان استعمال۔ اگر سُہ عٲلم تہِ آسہِ، تٔمۍ سُنٛد علم چھُ فسٲدی، سُہ تُلہِ فساد۔ کیٛاہ تُلہِ؟ سُہ ژٹہِ، واٹہِ نہٕ۔ وۄنۍ کیٛاہ چھُ دیٖن؟ یِتھے پٲٹھۍ آو عرض کرنہٕ، احیاء العلومس منٛز لیکھان امام غزالی، عرض آو بیٚیِس موقعس پٮ۪ٹھ کرنہٕ، آقا، منحوس کٔمِس حض ونو؟ ییٚمِس حض نحوست آسہِ۔ منحوس، حضور علیہ الصلوۃ والسلامو فرمووُکھ، ییٚمِس نہٕ اخلاق رٕتۍ آسن کینٛہہ۔ ییٚمِس نہٕ اخلاق، سُہ کیٛاہ چھُ؟ نو، یہِ ووٚن وۄنۍ ییٚمۍ، اَدٕ ووٚنُتھ ژےٚ۔ ژٕ اوسُکھ وٕچھان ہُمِس ریلہِ۔ معٲفی دیٖزِ۔ زُو وَندَے۔ فٲیدٕ کیٛاہ یی تیٚلہِ؟ ما یی فٲیدٕ کینٛہہ؟ کِنہٕ یی؟ ژٕ وَن تہٕ۔ مےٚ ہیٚژیو تۄہہِ لٔڑکہٕ یِم اسلام آبادٕکۍ چھِنہ اَسہِ اورٕکۍ، مےٚ ہیٚژیو تۄہہِ وَنُن وَتہِ، أسۍ ما سَمکھے وَتہِ، مےٚ ہیٚژیو تۄہہِ وَنُن برونٛٹھ کَنہِ رٔٹۍزیو جاے، اَتہِ آو گۄبنو یِم، یِمَن نہ ییٖوٕ تقریٖباً سَمٕجھ کینٛہہ تہٕ تُہۍ روٗزِو ڈٔٹِتھ۔ تہٕ مگر شُکُر خۄداوندِ کریٖمَس کُن، یِمَن گۄبٮ۪ر گوٚو، تِم درٛاے۔ تہٕ یِم وٕنہِ رُکِتھ چھِ، یِمَن گوٚو نہٕ گۄبٮ۪ر کینٛہہ۔ البتہ ییٚمِس یارَس ٲس نظر یوکُن، تٔمۍ کوٚرُم الٲرٹ۔ نظر نہٕ دٔچھُن کھووُر کینٛہہ۔ کَتھِ کُن؟ تۄہہِ پیٚیوٕ یاد، مگر وقت آسہِ گوٚمُت۔ تُہۍ تھٲیزیو یاد، یاد تھٲیزیو تُہۍ۔ ییٖژ چیٚٹۍ چھَنہٕ کٲنٛسہِ۔ مگر بہٕ چھُس نہٕ تۄہہِ مِنت تھاوان، اکھ رَسنہٕ بخۄدا، اکھ رَسنہٕ واللہ۔ یہِ چھِ مےٚ ذِمہٕ دٲری۔ تۄہہِ آیا کتھ سمجھ؟ اہن حظ۔ وۄنۍ کیٛاہ چھُ ساروی کھۄتہٕ بہتر کیٛاہ چھُ؟ رٕتۍ اخلاق۔ دیٖن کیٛاہ چھُ؟ اخلاق۔ رٕتۍ اخلاق۔ یِموٕے رٕتیو اخلاقو سۭتۍ کیٛاہ بنہِ ماحول؟ پُر امن۔ کیٛاہ بنہِ؟ پُر امن۔ بنہِ نا؟ اکھ بنو نا؟ بے شک۔ محبت کرو نا اکھ أکِس؟ بے شک۔ کُس چھُنہٕ وٕنکیٚس قدر یژھان؟ سٲری حظ۔ مےٚ ووٚن اوترٕ پٮ۪ٹھ واریاہن بیاناتن منٛز، یتھ جاکیٹس چھِ أسۍ قدر کران، ژےٚ کروے نہٕ قدرٕے۔ چٲنِس پینٹس کرو قدر، ژےٚ کروے نہٕ قدرٕے۔ پیلسس، مکانس کرو قدر، انسانس کرو نہٕ قدرٕے۔ گاڑِ کرو قدر۔ وٕنکیٚس کُس عالمی سطحس پٮ۪ٹھ بے قدر؟ انسان۔ کُس؟ انسان۔ تہٕ ساروی کھۄتہٕ زیادٕ انسانو منٛزٕ مسلمان۔ بہٕ ما غلط ونان؟ ییٚلہِ أسۍ یژھان چھِ محبت، قدر، احترام، عزت، تیٚلہِ چھِ اَسہِ رٕتۍ اخلاق ہیٚچھِنۍ تہٕ پتہٕ کرٕنۍ رٕتۍ اخلاق عام۔ فٲیدٕ یِیو واریاہ اگر بوٗزِو۔ انشاءاللہ۔ یِم چھِ ژور قوت، تھٲیِو یاد۔ قوتِ علم۔ یِم ژٕ گۄبکھ، ژٕ تھاو یِتھ پٲٹھۍ یاد۔ أنٛدرٕ چھُے ژےٚ اکھ سسٹم اکھ اللہ پاکن بنومُت، تتھ چھِ ونان ڈایجسٹو سسٹم۔ اتھ منٛز چھُ یِوان فوڈ پایپ، اتھ منٛز چھُ یِوان سٹامک، اتھ منٛز چھُ یِوان لِور، ماسٹر آرگن، کُک، چھُنا؟ اتھ منٛز چھِ انٹسٹاینز یِوان، سمال، لارج، سورُے چھُنا اتھ منٛز یِوان؟ گوٚو، یُس ژےٚ یہِ شرٛپنُک طاقت چھُے أنٛدرٕ، یہِ چھُ سسٹم بنومُت خۄدایَن۔ یِم ژور طاقت چھِنا، فرق چھِ یہِ زِ یِم تہِ چھِ أنٛدرٕے، مگر اَتھِ یِنٕے نہٕ کینٛہہ۔ اَتھِ یِن نہٕ یِم، مگر چھِ۔ وٕچھ سا، تیٚلی چھُکھ نا ژٕ زانان کانٛہہ چیٖز، ییٚلہِ ژےٚ أنٛدرٕ زاننٕچ قوت چھے۔ اگر نہٕ ژےٚ زاننٕچ قوت آسی نہٕ کِہیٖنۍ، ژٕ ہٮ۪کَکھ نہٕ بوٗزتھٕے۔ یُس تُہۍ یہِ علمی کتھِ سۭتۍ چھُو نا گۄبان، تُہنٛز یۄس قوت علم چھِ نا، زاننٕچ قوت، یہِ چھِ آمٕژ کمزور کرنہٕ۔ اتھ پٮ۪ٹھ پیوٚو دباوٕے۔ وٕچھ، یُس یوٗت چھُنہ کِتابن سۭتۍ اِن ٹچ روزان، سُہ چھُ تیوٗت زیادٕ ہٮ۪کان پٔرِتھ، تیوٗت ہٮ۪کان زیادٕ یاد تھٲوِتھ، تیوٗت ہٮ۪کان زیادٕ سمجھِتھ۔ یُس انسان یوٗت کِتابو نِش دوٗر روٗد، تٔمِس چھِ پتہٕ کِتاب گۄبان۔ تۄہہِ چھا سمجھ یِوان؟ کٔژ قوت گٔے؟ کیٛاہ قوت؟ قوت علم۔ دوٚیِم گوٚو قوت غضب۔ قوت غضب۔ وٕنۍ کھژِوٕ تۄہہِ شرارت، خۄدا بچٲوِن۔ ییٚلہِ أنٛدرٕ شرارت کھسنُک طاقت چھُ، تیٚلی کھوٚت۔ وٕچھ سا، اَتھس چھا شرارت؟ کنس چھا شرارت؟ نستہِ چھا شرارت؟ کھۄرس چھا شرارت؟ یہِ کتھ؟ تۄہہِ چھا سمجھ یِوان؟ جسمس کتہِ چھِ؟ وٕچھ سا، روح درٛاو نٮ۪بر، میت چھُ سرٛان پجہِ پٮ۪ٹھ، تلو کھٔسۍ شرارت۔ وۄنۍ ما چھِ جسمس شرارت؟ جسم چھُ گژھان پتہٕ استعمال۔ مےٚ ووٚن نا ٲدی، اخلاق نہ چھُنہٕ ظٲہِر، اخلاق کتہِ چھِ؟ جسمہٕ کِنۍ چھِ گژھان پتہٕ ظٲہِر۔ آوا سمجھ؟ وٕچھ سا میانہِ جگرا، ژےٚ کھٔژٕے شرارت، مثال، خۄدا بچٲوِن، بے موقعہٕ شرارت کھسنس پٮ۪ٹھ بچٲوِن، بے موقعہٕ۔ ییٚمِس نہٕ موقعس پٮ۪ٹھ شرارت کھژِ، تٔمِس چھُنہٕ ایٖمانٕے۔ موقعس پٮ۪ٹھ گژھِ شرارت تہِ کھژُن۔ اگر وٕنۍ ییٚتٮ۪ن کرِ نا، مطلب، وٕنۍ درٛاے لڑکہٕ زٕ ژور، تِمو منٛز درٛاے ترٛےٚ۔ کٔژ؟ ترٛےٚ درٛاے، تِمن گوٚو یہِ مُشکِل، تَمیُک مطلب گوٚو میڈمہِ سۭتۍ چھَنہٕ کَتھٕے کَرٕنۍ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تِمن گوٚو یہِ مُشکِل۔ مےٚ تہِ گوٚو ییٚتٮ۪ن مُشکِل ممبرس پٮ۪ٹھ۔ کیٛاہ گوٚم؟ مےٚ گوٚو ییٚتٮ۪ن مُشکِل ممبرس پٮ۪ٹھ۔ مگر تۄہہِ باسیوا کٲنٛسہِ؟ وٕنۍ کرِ نعوذ باللہ من ذالک یہِ رمیٖض صٲب کانٛہہ گۄناہ، نعوذ باللہ، نعوذ باللہ۔ بہٕ چھُس أمِس اُستاذ۔ تۄہہِ چھا سمجھ یِوان؟ اہن حظ۔ مےٚ کھسہِ شرارت، أمِس کِتھ پٲٹھۍ باسہِ أمِس کھوٚت شرارت؟ ییٚلہِ بہٕ اَتھٕ تھوٚد تُلہٕ، ییٚلہِ ظٲہِر گژھِ۔ مگر میٲنِس ٹٲٹھِس نبی صٲبنٕے یوت گُسہٕ مُبارک اوس دستِ نازنیٖن کٲنٛسہِ پٮ۪ٹھ تُلنہٕ بغٲرٕے بوزنہٕ یِوان۔ تُہۍ دٔپِو کِتھ پٲٹھۍ؟ نبی لولاکس چھِ ییٚتٮ۪ن اکھ رگہِ مُبارک، سۄ چھِ نٔنۍ۔ ییٚلہِ غصہ مُبارک اوس نبی پاکن آسان، اتھ رگہِ مُبارکس اوس گژھان یِتھ پٲٹھۍ۔ کہیے نا سبحان اللہ۔ یکن چھُ یک بنومُت۔ یکن چھُ۔ کیازِ کائناتس منٛز نہٕ کٲنٛسے اتٮ۪ن شرارتہٕ وِزِ یِتھ پٲٹھۍ گژھان۔ کیازِ نبی صٲبُن صفت چھُ، انہیں غصہ مبارک آتا تھا، تتھ ٲسۍ ونان سۭتۍ مبارک۔ وہ ہمارا غصہ، ان کا غصہ بھی برکت والا اور رحمت والا ہے۔ تتھ ٲسۍ ونان مبارک۔ تِمن چھُ صفت، جب انہیں غصہ مبارک آتا تھا تو وہ پیتے تھے۔ جب پیتے تھے تو صحابہ کو کیسے پتہ لگتا تھا کہ مصطفیٰ کو غصہ مبارک آیا ہے؟ الشمائل المحمدیہ للترمذی یا ترمذی پٔرِو۔ تتھ منٛز چھُ طویل حدیثس منٛز، ییٚتٮ۪ن چھِ رگہِ مبارک۔ یِہے رگہِ مبارک ٲس یِتھ پٲٹھۍ حرکت کران، صحابن اوس سمجھ یِوان حضورن چھُ غصہ مبارک۔ نِندٕر ما کٔرِو؟ بتہٕ پھوٚلا ما کھیٚیِو؟ گوٚژھُم آسُن ییٚتہِ نا ماگرے پوٗر۔ تُہۍ ٲسِو مسجد منٛزٕے، بہٕ تھاوناوان سارنٕے نیٚبٕرۍ کِنۍ تیار کٔرِتھ رب العزت سٕنٛدِ عنایتہٕ سۭتۍ۔ تہٕ بہرحال، ییٚلہِ کَتھ یی سمجھ، سُہ گوٚو لَچھ نعمژٕ کھٮ۪مژٕ۔ بے شک، بے شک، بے شک۔ چھُنا؟ زٕ ووٚنمَے، کٔژ قوت آیہِ؟ اکھ گوٚو قوتِ علم، بیٛاکھ گوٚو قوتِ غضب۔ قوتِ۔ ییٚمہِ ساتہٕ ژٕ دَپان چھُکھ نا، مجھے شام تک یہ ختم کرنا ہے، مےٚ چھُ شام تام یہِ زٔمیٖنہِ ڈوٗر مۄکلاوُن وٲیِتھ۔ ییٚلہِ یہِ أنٛدرٕ ژےٚ سۄ قوت چھے نا، تیٚلہِ آوُے ژےٚ جسمس منٛز طاقت۔ سمجھ آوا؟ کٔژ قوت گٔے؟ ترٛیٚیِم قوت گوٚو قوتِ شہوت۔ ییٚتٮ۪ن کرٕ بہٕ تۄہہِ اکھ مِسکنسیپشن دوٗر۔ أکیٛاہ درٛاو، درٛاو، درٛاو۔ جزاک اللہ، جزاک اللہ۔ رب العزت تھٲینو سلامت۔ أمِس بٲیِس چھِنہ زبانہِ منٛز تھوڑا فرق۔ اَتھ پٮ۪ٹھ پیوٚو مسند احمدُک حدیث یاد۔ ژور نفر آسن قیامتُک دۄہ تِم، یِمن خۄداے عذر کرِ قبوٗل۔ اکھ گوٚو تِمو منٛز چور۔ چٲرِس دَپہِ خۄداے، ژےٚ کیٛازِ مونُتھ نہٕ؟ دَپٮ۪س، مےٚ نَے زبانٕے تھٲوٕتھ۔ زٔرِس دَپہِ، ژےٚ کیٛازِ مونُتھ نہٕ؟ دَپٮ۪س، بہٕ نَے بوزنٕے اوسُس۔ تُہۍ چھِوا ییٚتہِ؟ ہتو کم کم مۄکلن تتہِ۔ ملہٕ چھُ سارنٕے ژھٕنان جہنمس۔ ملہٕ دپان، بٕے یوت گژھٕ جنتس۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ نبی فرماوان، زٔرِس کرِ خۄداے عذر قبوٗل۔ بیٛاکھ گوٚو اعمیٰ۔ اعمیٰس فرمایہِ، ژےٚ کیٛازِ مونُتھ نہٕ؟ خۄدایا، مےٚ نَے گاشی اوس۔ فرمایس، ژےٚ تہِ عذر قبوٗل۔ تمے سو ونان بہٕ علمدار سُنٛد مِشن، امیر سُنٛد مِشن، سخی سُنٛد مِشن، بابا ریشو سُنٛد مِشن، شکر الدین ریشی سُنٛد مِشن، تمے سو ونان سلطان کشمیر سُنٛد مِشن، بابا داؤد خاکی سُنٛد مِشن، ریشمٲلۍ سُنٛد مِشن، بابا نصیب الدین غازی سُنٛد مِشن، بابا حیدر تلمُلی سُنٛد مِشن، اوا میانہِ شوٗشہ میٖرک صٲبُن مِشن، قلندر کمراز حضرت فقیٖر احمد صٲبِ یاریُن مِشن۔ کیٛاہ مِشن چھُ علمدارن؟ دوٚپ، جنتی دوزخی کٲنٛسہِ مو دپ۔ یا رسول اللہ۔ جنتی دوزخی، خواہش مولا موزان گپ۔ رۄب سٕنٛز مرضی چھا زانٕنۍ سہل؟ یہِ چھا بیٹس گِنٛدُن؟ یہِ چھا جال بیٹ گِنٛدُن؟ وَنٕنۍ با، یہِ چھا ہاکی چھا؟ کرکٹ چھا؟ والی بال چھا؟ فٹ بال چھا؟ یہِ چھِ رۄب سٕنٛز مرضی، یہِ زانہِ سُہ پانے۔ قیامتُک دۄہ کتھ کیُتھ؟ اہن، تیٚلہِ کر پولو گراؤنڈس منٛز کر قیامت جٲری، ییٚلہِ ژےٚ فٲصلہٕ ییٚتی چھُے کرُن۔ مالکِ، مالکِ، یہِ یوٗت بوٚڑ دۄہ۔ تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة۔ قرآن مجید، 50,000 سنة، 50,000 ؤری۔ 50۔ قرآن دپان، تیوٗت بوٚڑ دۄہ۔ ہے، یہِ کتھ کیُتھ؟ یہِ چھُ أتھۍ کیُتھ۔ کتھ کیُتھ؟ ہتا پوٚرمے نا یَوٕ حدیث پٔتمہِ جمعہ۔ صحیح حدیث ہے چھُ سُہ۔ سُے چھُ یہِ یوٗٹیوٗبس پٮ۪ٹھ تہِ، پیجس پٮ۪ٹھ تہِ یِمو تھوٚومُت حدیث، پوٚر نا مےٚ یَوٕ۔ حدیثس منٛز چھُنا آمُت، أمِس آسہِ نہٕ عملٕے کانٛہہ أمِس شخصس۔ پتہٕ فرمایس رۄبٕے، فرمایکھ، تَلہٕ سا سۄ کاغذ رژھا أنِو یوٗرۍ۔ بے شک، بے شک، بے شک۔ تَتھ منٛز آسہِ أمۍ اَکہِ لَٹہِ پوٚرمُت دِلہٕ سان لا الہ الا اللہ۔ میزان چھُنا میزان، میزانس متعلق چھُ حدیث، تتھ اگر آسمان تہٕ زٔمیٖن ترٛاووکھ منٛز، سُہ یی نہٕ توتہِ برنہٕ۔ مگر ییٚلہِ یہِ گۄناہ گار، أمِس فرمایہِ رۄب، ہے، أنِو کاغذ رژھ لۄکٕٹ، سُہ یی تتھ منٛز ترٛاونہٕ، تتھ آسہِ لا الہ الا اللہ لیکھِتھ، سُہ یُس أمۍ دِلہٕ آسہِ اَکہِ دۄہ پوٚرمُت، سۄ میزان یی تَمی سۭتۍ برنہٕ تَمی ساتہٕ۔ سبحان اللہ۔ نعرۂ تکبیر! سجاد صٲبُن مُریٖد۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ حنفی مذہب۔ صوفی مشرب۔ زن شاہ۔ بادشاہ۔ زن شاہ۔ بادشاہ۔ آوا سمجھ؟ وۄنۍ کس حض ونو جہنمی؟ وۄنۍ کس ونو جہنمی؟ زُو اوٚنموا، گاش اوٚنموا؟ ترٛیٚیِم یۄس قوت چھےٚ نا، ترٛیٚیِم، سُہ گوٚو قوتِ شہوت۔ کیٛاہ گٔے؟ یِم تُہۍ سمجھو، قوتِ شہوت، شہوتُک طاقت مطلب گوٚو جنسی خٲہِشی یٲژ، سیکشوَل پاورٕے یوت نہٕ۔ سمجھ آوا؟ جنسی خٲہِشی یٲژ نہٕ۔ تھاو نظر، ژےٚ زن گژھی رۄپین ہٕنٛز لالٕچ۔ اکھ گوٚو ضروٗرت، اکھ گوٚو میانہِ خدایا، ییٚتٮ۪ن ییٚتٮ۪ن میٲنِس جوانس ضروٗرت آسی، لالٕچ نہٕ ضروٗرت، تتٮ۪ن تھٲیزن نہٕ پانس بغٲر کٲنٛسہِ محتاج۔ مےٚ سان پنٕنۍ یٲری کٔرزٮ۪س۔ أسۍ چھا ٹھیٖک پکان؟ عرض اوسُس کران تُہنٛدِس خدمتس منٛز، ییٚمہِ تہِ چیٖزٕچ لالٕچ گژھِ نا، اکھ چھُو تُہۍ ونان نیٖڈ، گوٚو ضروٗرت، بیٛاکھ گوٚو گرٛیٖڈ، گوٚو لالٕچ۔ مطلب، میٲنِس بٲیِس چھُ رۄپیہِ 100 ضروٗرت، یہِ دَپہِ مےٚ گژھِ 500 آسٕنۍ۔ یہِ کیٛاہ گٔے؟ مےٚ لگہِ رٮ۪تس کوینٹل توٚمُل عیالس۔ مثال، بہٕ چھُس ژھانٛڈان 10 کوینٹل۔ یہِ کیٛاہ گٔے؟ ضروٗرت خٲطرٕ محنت کرٕنۍ، سۄ چھِ فرض۔ سۄ کیٛاہ چھِ؟ لالٕچ چھِ حرام۔ لالٕچ کیٛاہ چھِ؟ یُس تہِ چیٖز اِنسانس ضروٗرت چھُ، وارٕ سمجھزیو، جسمس کتھ؟ تمہِ چیٖزٕچ ضروٗرت کھۄتہٕ زیادٕ لالٕچ کرٕنۍ، تتھ چھِ ونان شہوت۔ تتھ چھِ ونان شہوت۔ کُنہِ تہِ عربِک لُغت چھُ بنان، لِٹرل میٖنِنٛگ۔ وۄنۍ چھُ عُرفس منٛز یہِ مشہوٗر گژھان اکہِ کامہِ خٲطرٕ، ایسا نہیں ہے۔ سمجھ آوا؟ اگر تُہۍ ترٛیٚیہِ لٹہِ تہِ ؤنِو مےٚ رِپیٖٹ کرُن، بہٕ کرٕ ترٛیٚیہِ لٹہِ۔ کٕہٕنۍ پرواے چھُنہٕ، اگر اَسہِ اِنکَمپٕلیٖٹ روزِ، أسۍ کرو بیٛاکھ دۄہ صحیح، بیٚیہِ دۄہ کرو کَمپٕلیٖٹ، مگر اگر اَکٕے کَتھ سمجھ یی، گٔژھ یِنۍ پۄختہٕ سمجھ۔ یُس تُہۍ نٮ۪مازِ منٛز چھِو نا پَران، سبحان ربی الاعلیٰ، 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 یہِ چھُنہٕ کُنے لگان۔ اگر اَکے لٹہِ پٔرِو نا، سبحان ربی الاعلیٰ۔ اگر اَکہِ لٹہِ پٔرِو، ہُہ اگر پٔرِو نا لچھِ لٹہِ تہِ، تتھ نیرِ نہٕ ترٕے کینٛہہ۔ سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ، سبحان ربی الاعلیٰ۔ سبحان ربی الاعلیٰ۔ پٮ۪ٹھٕ ییٚلہِ أمِس معنی آسہِ ذہنس منٛز، سبحان، پاک چھُ میون خداے، تو پاک، یہِ بہٕ سمجھان چھُسن تمہِ نِش تہِ پاک۔ ربی، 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 سُہ چھُنہ مےٚ رچھان۔ ربی الاعلیٰ۔ مول موج سوٗزُم تٔمی رچھنہٕ خٲطرٕ۔ اعلیٰ پروردگار چھُنہ سُے۔ تھوٚد تہٕ بوٚڑ۔ بار بار چھُ وَنان، تَتہِ نہ چھُنہٕ تعدادَس قۭمَتھ، تَتہِ ہا چھُ قۭمَتھ نیتَس۔ کانٛہہ پَرِ راتَس 100 سجدٕ دِیہِ۔ جلدی، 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 جلدی۔ یپٲرۍ آو تفضل صٲب، أمۍ کوٚر اَکُے سجدٕ۔ یہِ سجدٕ کوٚرُن زیادٕ نہٕ، أکسٕے مِنٹَس۔ اَتھ أکِس مِنٹَس منٛز پوٚرُن اَکُے سبحان ربی الاعلیٰ۔ ہُمۍ سٕنٛدِ کھۄتہٕ چھُ بہتر سے بہتر۔ سبحان اللہ۔ ہُمۍ کٔر نا بامبر۔ تہٕ کٔژ قوت گٔے یِم؟ قوتِ علم، قوتِ غضب، قوتِ۔ ژوٗرِم گوٚو قوتِ عدل۔ قوتِ عدل۔ یہِ چھُ سُہ اکھ صفت، أتھۍ پٮ۪ٹھ چھُ سورُے۔ أتھۍ پٮ۪ٹھ سورُے۔ تھٲیِو نظر، عدل۔ پٔرِو اتھ ڈیفینیشن۔ وضع الشيء في غير محله۔ یہِ چھِ ٹوٗپۍ۔ اَمہِ جایہِ کیٛاہ؟ کلہٕ چھُنہ سر۔ اگر یہِ ٹوٗپۍ کھۄرس منٛز تھاوُن، یہِ گوٚو ظُلُم۔ کیٛاہ گوٚو؟ یہِ ٹوٗپۍ ییٚلہِ کلس پٮ۪ٹھ تھٲے، یہِ کیٛاہ گوٚو؟ عدل۔ تھٲیِو وۄنۍ نظر، ٹوپہِ منٛز تھٲیِو وۄنۍ نظر۔ اگر یہِ ٹوٗپۍ ڈاکٹر طاہر القادری صٲبس لاگو، بطل بکر احتجاج۔ بہٕ دَپہٕ نہ، بہٕ دَپہٕ یہِ چھُنہٕ عدل کینٛہہ، یہِ چھُ ظُلُم۔ ڈاکٹر صٲبس سجہِ نہٕ یہِ ٹوٗپۍ۔ تۄہہِ چھا کتھ سمجھ؟ کتھ آیوا سمجھ؟ یِتھے پٲٹھۍ چھُ کٲشُر کانٛہہ موٚٹ، کٲشُر کانٛہہ فقیٖر، یُس نبی سٕنٛدِ فقرٕ سۭتۍ مالا مال۔ اگر سُہ لاگہِ یہِ ٹوٗپۍ، بہٕ وَنَس برونٛٹھ کَنہِ، بہٕ دَپَس، "ژٕ مہ حظ لاگ یہِ، یہِ حظ گوٚو ظُلُم، عدل کر حظ۔" سُہ دَپہِ، "کیٛاہ؟" بہٕ دَپَس، "ژٕ لاگ حظ ژٕ کھانٹل ٹوٗپۍ، سۄے یۄس أمیٖر کبیٖرَن تۄہہِ تھٲومٕژ چھو۔" تۄہہِ کھٔژوٕ نِندٕر؟ تُہۍ بوٗزیو مارچُک بیان کِنہٕ اپریلُک، شاید مارچُک، کینیاہمیُک۔ تتھ منٛز چھُس بہٕ أکِس دیوبندی عٲلمہٕ سٕنٛز ریفرنس دِوان، بُک تہِ۔ تتھ منٛز چھُ سُہ کران وضاحت یِمن فقیٖرن کیٛازِ چھِ ژور کھانٹ آسان ٹوپٮ۪ن۔ دپان یِمو ہسا چھِ آسان ژور چیٖز کٔرمٕتۍ ترک۔ گۄڈٕنیُک گوٚو ترکِ دُنیا۔ گۄڈٕنیُک کیٛاہ گوٚو؟ دوٚیِم چھُنہٕ آسان یِمن ٲخرتُک غمٕے، تَمہِ تہِ آسان برونٛٹھ پٔکۍمٕتۍ۔ کٔژ ترک گٔے؟ ترٛیٚیِم، ژوٗرِم وَنہٕ نہٕ بہٕ، تُہۍ ییٚتی رٔٹِوُم۔ سُہ گوٚو ہیٚچھُن کٲنٛسہِ نِش۔ یُس یہِ عدل چھُنا، عدل، ژھوٚٹ مٲنِو تُہۍ، ماجہِ ہٕنٛز قدر دِنۍ گوٚو عدل۔ خاندارنہِ نہٕ چپٕنۍ بناوٕنۍ کینٛہہ، تٔمِس نہٕ فُٹ بال بناوٕنۍ کینٛہہ، تٔمِس خاندارنہِ ہُنٛد مقام دیُن، یہِ گوٚو عدل۔ یہِ کیٛاہ گوٚو؟ امامس امام سُنٛد مقام دیُن، مقتدیس۔ یہِ کیٛاہ گوٚو؟ عدل۔ یِم کٔژ قوت چھِ؟ قوت علم، قوت غضب۔ نہ، تُہۍ نِش چھُو وَننٕے، مے سۭتۍ ؤنِو تُہۍ، نہ مے سۭتۍ، مےٚ پتہٕ نہٕ مے سۭتۍ۔ بہٕ گژھٕ نا مطمئن۔ قوت علم، قوت غضب، قوت شہوت، قوت عدل۔ تھاوٕنۍ نظر۔ وٕچھ غزالی کیٛاہ لیکھان۔ اصل وَنان ژٕ بہٕ فالٹ کتٮ۪ن چھُ؟ فالٹ چھُے نہٕ نیٚبٕرۍ، فالٹ چھُ أنٛدٕرۍ۔ تٔمی ووٚن لل دٮ۪دِ۔ کٔمۍ ووٚن؟ گۄر، گۄر، یِم چھِنہ بَٹہٕ وَنان گۄر اُستازَس، پیٖرَس۔ دوٚپُن گۄرن دوٚپُن اَکُے وَژُن۔ کیٛاہ سنا؟ نیٚبر دوٚپُن اندر اَژُن۔ نیٚبرٕ دوٚپنم۔ کیٛاہ کرٕ بہٕ؟ بہٕ چھُس دپان، یُتھ گوٚژھُم طاقت آسُن، تُہۍ ژانو بہٕ وُنۍ سٲری پانس اندر۔ سُہ اوس مولانا ملا علی قٲری لیکھان 400 ؤری برونٛٹھ۔ دپان، تس چھِ ونان جنابِ دستگیٖر۔ تس چھِ ونان جنابِ۔ یُس أکسٕے مجلس منٛز اوس اکہِ نظرِ سۭتۍ 4000 مردن، کٔژن؟ 4000 مردن اوس جناب دستگیر أکِس مجلس منٛز اکہِ نظرِ سۭتۍ فرش پٮ۪ٹھ تُلان تہٕ عرشِ مجیدس واتناوان۔ زیادٕ تٔژ آسان۔ سُہ لگان۔ پھِرِتھ تھاو ژٕ گِلاس۔ یا پیر! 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 نِندٕر ما کھٔژ؟ یہِ چھُس نہٕ بہٕ لیکھان، یہِ لیکھان وقتُک مُفسِر۔ تفسیٖر چھُن لیٚچھمٕژ پانٛژن جلدن منٛز، مےٚ نِش چھُ موٗجوٗد۔ یہِ لیکھان وقتُک 60 عربیَس منٛز رِسالہٕ لیکھن وول، مےٚ نِش چھِ شیٖتوَے موٗجوٗد۔ یہِ لیکھان وقتُک محدث کُس؟ وَن بَڑِ۔ ییٚمۍ مشکاتس کوٚر عربی پٲٹھۍ 11 جلدن منٛز مرقات المفاتیح شرح۔ نِندٕر کھٔژوٕ؟ ہاں، ووٚنمو زُو۔ وۄنۍ آوا تۄہہِ سمجھ پروگرام کمہِ آیہِ ٲسۍزیو سٹینڈ کران؟ ییٚلہِ پروگرام آسہِ نا سٹینڈ آسان کرُن، یہِ گژھِ گۄڈَے آسُن ہُمِس کمزورس پتہ میری ہمت۔ سُہ چھُ پتہٕ اَنُن وارٕ وارٕ، وارٕ وارٕ۔ مگر یوٚت اَژَن وٲلِس گژھِ گۄڈَے آسٕنۍ پتہ، مجھے کلاس دینا ہے۔ مۄکلہٕ یہِ، مان ژٕ مۄکلے کتھ۔ مےٚ باسیو وۄنۍ کتھ گٔے۔ اَسہِ چھِ یتھ دِنۍ 2 منٹ، 2 منٹ دِمو أسۍ اتھ۔ عدل چھُنہ عدل، وۄنۍ سمجھاوتھ ژٕ بہٕ یِتھ پٲٹھۍ۔ قوتِ علم گوٚو نیٚچوٗ، قوتِ غضب گوٚو دوٚیِم نیٚچوٗ، قوتِ غضب۔ قوتِ شہوت گوٚو ترٛیٚیِم نیٚچوٗ، قوتِ عدل گوٚو یِمن مول۔ قوتِ عدل کیٛاہ گوٚو؟ مول۔ سمجھ آوا؟ ہُم کیٛاہ چھِ؟ یہِ چھُس بہٕ وۄنۍ تۄہہِ سمجھاوان، یہِ چھُس بہٕ تۄہہِ وۄنۍ سمجھاوان۔ وٕچھ کیٛاہ لیکھان غزالی۔ دپان اگر عدلٕکۍ طاقتن علمُک طاقت تھووُے درمیانس منٛز، نہ گژھی علم حد منٛز ہیوٚر کھسُن، نہ گژھی حد منٛز بۄن وسُن۔ بۄن ووٚتھ تہٕ گوٚو تفریط، ہیوٚر کھوٚت تہٕ گوٚو افراط، درمیانس منٛز روٗد تہٕ گوٚو اعتدال۔ کیٛاہ گوٚو؟ اعتدال کرِ تیٚلہِ ییٚلہِ عدل آسہِ۔ عدلٕے چھُ دِوان پرٛٮ۪تھ کُنہِ چیٖزس پنُن مقام۔ سمجھ آوا؟ فرماوان غزالی، ییٚلہِ علم روزی اعتدالس پٮ۪ٹھ، تٔتھۍ پیوٚوُے ناو حکمت۔ علم کیٛاہ بنیووُے؟ اگر علم چھُکھ نا یژھان حکمت بناوُن، نہ چھُے نیرُن حدٕ ہیوٚر، نہ چھُے نیرُن حدٕ بۄن، درمیانس منٛز چھُے روزُن۔ اگر تُہۍ ؤنِو نا مےٚ اِندرہامٕکۍ یا شالمورٕکۍ یا اِشبرٕکۍ یا مُختٔلِف بستین ہٕنٛدۍ چھِ ییٚتہِ جوان بٲے، تُہۍ ؤنِو اہل السنہ والجماعہس کیٛاہ حض دوٚیِم ناو؟ بہٕ وَنو اعتدال۔ کیٛاہ؟ أسۍ ٲسۍ نہٕ، یُس سون طبقہٕ اوس نا، اَسہِ ٲسۍ وَنان باقٕے مُشرِک، أسۍ ٲسۍ نہٕ کٲنٛسہِ وَنان مُشرِک۔ تۄہہِ چھا یہِ پتہ؟ اَسہِ ٲسۍ باقٕے وَنان بِدعتی، أسۍ ٲسۍ نہٕ کٲنٛسہِ وَنان بِدعتی۔ مگر افسوس، یہِ مرض ووت وۄنۍ سانٮ۪ن منٛز تہِ۔ یہِ چھا صحیح کِنہٕ نہ؟ اَسہِ ٲسۍ وَنان تُہۍ چھِو مُشرِک، أسۍ ٲسۍ نہٕ یورٕ کٲنٛسے وَنان، أسۍ ٲسۍ دِوان مطلب پننٮ۪ن اعتقاداتن دلٲیِل۔ أسۍ ٲسۍ نہٕ یورٕ کاوُنٹر کران کٲنٛسے۔ ییٚلہِ تہِ أسۍ ڈِفینڈ کرو، أسۍ کرو پننِس عقیٖدس، یُس زن طریٖق صحیح چھُ۔ مگر اسہِ منٛز تہِ گٔے وۄنۍ جہلایہِ مرکب پٲدٕ، یِمو زن یہِ فتنہٕ ژون سٲنِس طبقس منٛز تہِ۔ بولو جوانو، صاف کرنا چاہتے ہو؟ یِتھے پٲٹھۍ چھُ دوٚیِم قوتِ غضب۔ قوتِ؟ اگر یہِ شرارتٕچ، غضبٕچ قوت روزٮ۪س نا اعتدالس پٮ۪ٹھ، تُہۍ چھِوا ییٚتۍ؟ اتھ ونان شجاعت۔ کیٛاہ ونان؟ ییٚمِس قوتِ شجاعت آسہِ نا، سُہ ییٚمہِ ساتہٕ کٲنٛسہِ مظلوٗمس گژھِ ظُلُم، ییٚمہِ ساتہٕ کٲنٛسہِ مظلوٗمس یی ظُلُم کرنہٕ، سُہ شجاع شخص گژھِ تنہا کھڑا۔ سُہ دی تٔمِس مظلوٗمس ساتھ۔ یہِ گٔے شجاعت۔ ترٛیٚیِم، ییٚلہِ قوتِ شہوت یی اعتدالس پٮ۪ٹھ، تتھ چھِ ونان عفت۔ کیٛاہ ونان؟ آہا، آہا، عفیف، عفیف۔ کریمہ، حیا مستانہ۔ ہو کریمہ، ہو بوٚڑمُت چھُکھ ژٕ پانے۔ ہو تھاو تہٕ میٲنِس منٛگنس اجابت۔ اکھ دِتہٕ اسہِ حکمت تہِ، بیٚیہِ دِتہٕ شجاعت تہِ، بیٚیہِ دِتہٕ عفت تہِ۔ یِم چھا ژۄشوَے قوت اندر؟ علمٕچ قوت، غضبٕچ قوت، شہوتٕچ قوت، یِمن ترٛٮ۪ن قوتن کُس تھایہِ اعتدالس پٮ۪ٹھ؟ ووٚن مےٚ یہِ زُو۔ وۄنۍ پرٛژھو عدلس، عدلو، ژٕ کِتھ پٲٹھۍ تھاوکھ یِم اعتدالس پٮ۪ٹھ؟ دوٚپُن، مےٚ وَنہِ عقل۔ یہِ وٕچھ کتھ پٲیِو یاد۔ دوٚپُن، مےٚ کُس وَنہِ؟ وٕچھِو، ییٚلہِ تُہۍ وارٕ کارٕ صوٗفی بٔنِو نا، صوٗفی بننہٕ خٲطرٕ چھُنہٕ کوٹ پینٹ نٮ۪بر کڑُن۔ لاگ سا کوٹ پینٹ، بن سا پروفیسر۔ صوٗفی چھُنہٕ جسم آسان، صوٗفی چھُ اندر آسان۔ صوٗفی گژھِ ہارٹ آسُن، صوٗفی گژھِ عقل آسٕنۍ، صوٗفی گژھِ نفس آسُن۔ ڈاکٹر اقبال اوس نا صوٗفی، کر لوگُن قمیٖض یزار؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ میون شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری چھُنا صوٗفی؟ دَپیوس اَکہِ دۄہ تٔمۍ صحافیَن، جرنلسٹن دوٚپنَس، نہ، منسٹرن دوٚپنَس، "ہم نے سنا آپ مولانا"، یعنی ڈاکٹر صٲبَس ووٚن، دوٚپنَس، "نہیں، میں مولاناؤں سے بچتا ہوں، میں ڈاکٹر لکھتا ہوں۔" اب دیکھیے، اصل ونیا نا، ڈاکٹر صٲب ونیا نا یہِ۔ بُنیٲدی کوٚر نہٕ یِمو سُے قصہٕ۔ تۄہہِ چھا سمجھ یِوان؟ یِمو بنوو یہِ دیٖن یِہوٚے نہرا ہِش، یِہوٚے ندی نالا ہیوٗ۔ رے یار، یہِ چھُ تیوٗت بوٚڑ سمندر یتھ نہٕ اندٕے چھُ۔ تَمے چھُس بہٕ کران، یِم تُہۍ MSc چھِو، MA چھِو، BA چھِو یا پروٕنۍ لڑکہٕ چھِو، یا پوٚرمُت زن چھُنہٕ کانٛہہ، ان پڑھ چھُ، مگر کُنہِ ساتہٕ چھُ ان پڑھس تہِ سمجھ آسان صحیح۔ برونٛٹھ کُن یِیِو، تُہۍ یِیِو برونٛٹھ کُن۔ یہِ مِشن کٔرِو تُہی رِپرٛزنٹ۔ عدل کس، عدل کیٛاہ دپان بہٕ کس ونہٕ؟ عقلہِ دپ عقلی ژٕ کس ونکھ؟ دوٚپُن بہٕ پرٛژھٕ یا قرآنس نتہٕ حدیثس۔ کتھ وٲژ شریعتس پٮ۪ٹھ۔ قطب سیارہ۔ وۄنۍ کیٛاہ چھُ مےٚ یِمن قرآنِ مجیٖد کٮ۪ن کلماتن کرٕنۍ تفسیٖر؟ ناو 5-10 منٹ۔ ژٕ وٕچھ چون قسم۔ 15 منٹ۔ آ، 20 منٹ، بیٚیہِ کوٗتاہ ٹایم لگہِ؟ تۄہہِ آیوا کتھ سمجھ؟ وُنیُک تام آوا تۄہہِ کتھ سمجھ؟ وٕچھِو، اسہِ کتہِ پٮ۪ٹھ کٔر کتھ شروٗع؟ اسہِ کٔر کتھ شروٗع، وٕنکیٚس تھا سٲری اکھ أکِس زاگان۔ وٕنکیٚس چھِ سٲری اکھ أکِس۔ وٕنکیٚس نہ کانٛہہ کٲنٛسہِ سۭتی۔ چھِنہ؟ أسۍ ہا گٔژھۍ بنٕنۍ۔ وۄنۍ چھُ دُنیاہس منٛز تضاد چھُ آسان، اختلافات چھِ، مگر اختلافاتن ہا چھُ حدوٗد۔ کیٛاہ چھِ؟ اسہِ نہ پزِ نہٕ حد منٛز نٮ۪بر نیرُن۔ وۄنۍ کُس دِیہِ حد؟ عدل۔ عدلس کُس دی؟ عقلہِ کُس دی؟ وٕچھِو حظ، ساروی کھۄتہٕ بٔڑ لڑٲے کتھ حظ ؤنِو تُہۍ، اگر تۄہہِ کٲنٛسہِ سۭتۍ گژھِ ساروی کھۄتہٕ بٔڑ لڑٲے۔ ہلال صٲبن ووٚن اورٕ یورٕ چوب دِنۍ، صحیح چھُ۔ امہِ کھۄتہٕ بٔڑ لڑٲے ہیٚکیا کانٛہہ ؤنِتھ؟ یعنی ساروی کھۄتہٕ حظ بٔڑ لڑٲے ہیٚکہِ گٔژھِتھ۔ خۄداے بچٲیِن، بہٕ چھُس لڑاین کھوژان، بہٕ چھُس لڑاین کھوژان۔ ییٚلہِ تہِ کُنہِ جایہِ چھِنہ بازرس منٛز آسان لڑٲے یا دۄن نفرن گژھان تیزر، تۄہہِ چھُو وٕچھمُت اکثر گژھان تُکنُے، پتہٕ نہٕ ژھٮ۪ن ژھٮ۪ن تہِ کران، وٕچھان آسان۔ ینہٕ پٮ۪ٹھ مےٚ یہِ حدیث پوٚر نا، بوٗزِو، بہٕ وَنو مفہوٗم۔ فتنہٕ یہِ ہسا ییٚلہِ وۄتھِ، ژلُن ہسا گژھِ، کیونکہ یہ اُچک لیتا ہے۔ یہِ چھُ تھپھ دِوان۔ تُہۍ وٕچھِو، اگر تُہۍ تَمہِ ساتہٕ آسہِ نا ایمرجنسی تہِ گاڑِ منٛز پکان، تُہۍ تھٲیِو گٲڑۍ سایڈس، توٚتَن گٔژھِو۔ ییٚتٮ۪ن تہِ مےٚ باسہِ تیزرا گوٚو دۄن نفرن، بہٕ چھُس ژلان۔ یا تہِ اگر مےٚ طاقت آسہِ، بہٕ اوسُس اَکہِ دۄہ پکان، مےٚ اوس پَرُن ییٚتہِ تٔمِس منسٹرس ماگم سایڈٕ، کٲنۍ ہامہِ کیٛاہ؟ کانہِ ہامہِ اوس ختمہِ شریٖف۔ أسۍ چھِ دۄن ترٛٮ۪ن گاڑٮ۪ن منٛز شاید، بہٕ ووتُس ویٚجبیور۔ ٹرک چھُ پکان، ٹرک چھُ پکناوان کوتاہ بوٚڑ لڑکہٕ؟ ییٚمِس سُم چھُ پکناوان لڑکہٕ ٹرک۔ أمِس حظ اوٚن لیفٹ سایڈٕ بیٚیہِ لڑکن مارُتی کِنہٕ آلٹو ٲس سۄ، مےٚ چھُنہٕ آز یاد، واریاہ ؤری گٔے۔ سوِفٹا۔ بہٕ اوسُس فرنٹ سیٖٹس، اشفاق صٲبس گٲڑۍ چلاوان۔ ہُمِس ما چھِ، ٹریک چھُ گۄڈٕنیتھٕے تھٔز، روٗد چھُ پیوٚمُت، اَتٮ۪ن چھُ آب تہِ جمع، اَتہِ چھُ تھوڑا سنٮ۪ر سڑکہِ۔ أمۍ ہا کٔر کٲم، ہُہ چھُ لڑکہٕ کُنُے زوٚن ٹرک چلاوان۔ ییٚمہِ منٛز ؤتھۍ یِم لڑکہٕ جورا، أمِس آیہِ نا چھی اَتھ گاڑِ، غلطی کٔمِس چھِ؟ یہِ آو نا رانگ۔ بیٚیہِ ووٚتھ یہِ اُلٹہٕ بۄن، أمۍ ہول ہُہ بۄن۔ یُتھُے أمۍ أمِس نالَس تھپھ ترٛٲو، بہٕ کَتہِ ووٚتھُس کھوورِ دارِ کِنۍ؟ مےٚ ترٛٲو ییٚمہِ سٕنٛدِ سیٖٹہِ پٮ۪ٹھ وۄٹھ۔ میں نے اس کو پکڑا گریبان، میں نے بولا، "پٹھے، کیا کرتا ہے؟" یہِ تہٕ روٚٹ مےٚ، سُہ گوٚو ہینگ۔ تٔمِس آیے بیٚیہِ اکھ زٕ نا، اکھ اوس ریش تھٲوِتھ تہِ، سُہ آیو تٔمِس سادلہِ، سُہ تِم مارِ ہن تٔمِس۔ پتہٕ سُہ کران چھُ زارٕ پار، ہتہٕ حظ مےٚ نے کوٚر کِہیٖنۍ۔ مےٚ دوٚپُس، "کرنے تو آیا تھا، اب جب کسی کو دیکھا تو ڈر گیا۔" یہِ ٲسۍزِ نہٕ کران۔ یِتھِس موقعس پٮ۪ٹھ گژھِ کمزورس دیُن۔ تُہۍ چھِو بٔڑ غلطی کران۔ نیوٹرل چھُوا پتہ کُس چھُ روزان؟ منافق۔ نیوٹرل چھُ منافق روزان۔ یُس مومن چھُنا آسان، سُہ روزِ یا اُدھر۔ تمے چھُسو بہٕ بار بار ونان، یا گژھِ ابو بکر بنُن، نتہٕ گژھِ ابو جہل بنُن۔ عبداللہ بن ابی گژھِ نہٕ بنُن۔ ہے، تۄہہِ آیا کتھ سمجھ؟ ابو جہلن کوٚر انکار، ننہِ وانہٕ۔ صدیق اکبر کوٚر اعلان، ننہِ وانہٕ۔ عبداللہ بن ابی روٗد کھٔٹِتھ، أنٛدرٕ اکھ، نیٚبرٕ۔ بوٗزتو تُہۍ، ییٚلہِ ساروی کھۄتہٕ بٔڑ لڑٲے گژھِ نا، تتھ چھِ ونان جنگ۔ کیٛاہ چھِ ونان؟ جنگس منٛز چھا حدا کینٛہہ؟ کتھ کٔرِو۔ اگر تۄہہِ بہٕ یِمو 10 تفسیٖرو سۭتۍ تِم ثٲبِت کٔرِتھ، بیٚیہِ قرآن سۭتۍ تہٕ حدیٖث سۭتۍ جنگس منٛز تہِ چھُ حد۔ کہیے سبحان اللہ۔ یُس اسلام، یُس قرآن، یُس سنت تہٕ یُس دیٖن جنگس منٛز تہِ کٲفرس سۭتۍ لڑان لڑان مُسلمانس دپہِ ہو حد چھے یہِ، تتھ اسلامس منٛز آسہِ نا مقرر سٕنٛدِس تقریرس حد، مبلغ سٕنٛدِس تبلیغس حد؟ اگر مبلغس کفرس تہِ چھُ رد کرُن، ییٚلہِ جنگس گٔے حد، ارے یہ تو میں نے آٹھ نو لائی ہے، جتنی کائنات کی تفاسیر ہو سکتے ہیں ان سب سے دکھا سکتا ہوں۔ تۄہہِ چھا سمجھ یِوان؟ ییٚلہِ وٕچھ سا لالا، ییٚلہِ جنگس منٛز گٔے حد، جنگ پتہٕ کۄس لڑٲے گژھِ؟ ممبرس پٮ۪ٹھ آسہِ نا حدٕے، ہمساین تہٕ ہمساین آسہِ نا حدٕے۔ ادٕ حض گوٚو حض وۄنۍ زٔمیٖنہِ نیاے، حد چھےٚ نا؟ ژٕ کوٚت درٛاکھ کورٹس؟ ژٕ کوٚت درٛاکھ تھانس؟ کیازِ کران بے عزت؟ شرارت ہمراو، تریشہِ گِلاسا چےٚ، پتھر بیٚہہ، وضوٗ کر، نیر تام ہوکُن، 5-10 دۄہ نِباو، وٕچھو کیٛاہ کرِ خۄداے۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اگر کٲنٛسہِ جوانس سۭتۍ اختلاف گوٚو، کیٛازِ ترٛٲوٕس نالس تھپھ؟ اتھ چھِ حد۔ اختلاف مٹاو لولس منٛز۔ تُہۍ چھِوا ییٚتہِ؟ وٕچھِو کِژھ حد۔ اتٮ۪ن کٔرۍزیو وۄنۍ تھوڑا غور، یہِ چھُ سہل۔ یہِ چھُ سورہ بقرہٕچ سۄ آیت، مفسرین چھِ لیکھان، اوٚتام چھنہٕ جنگس متعلق، جہادس متعلق کانٛہہ آیتٕے گٔمٕژ نٲزِل۔ کٲفِر چھِنہ ستاوان۔ تھاو سا نظر۔ اوہ۔ کُرسی دِتہٕ یِکُن کُرسی۔ بہٕ چھُس بیٚہوان ممبر پاک کِس درمیٲنی پٲیِس پٮ۪ٹھ۔ اگر کُنہِ تہِ جایہِ پروگرام آسہِ آسان، کُرسی کھٹارا گژھِ تھاوُن۔ بہٕ وَنہٕ نہٕ اَصٕل کُرسی، کُرسی کیٛاہ ٹوٗلا ووٗلا تہِ اگر تھٲیِو، تَتھ پٮ۪ٹھ تہِ بیٚہمہٕ بہٕ۔ ہُتھ پٮ۪ٹھ چھُ گژھان تھوڑا تکلیٖف۔ أڈجہِ چھِنہ وۄنۍ درٛامژٕ نَنہِ۔ بیٚیہِ کیٛاہ؟ ؤلِو زٕ وَندو نزدیٖک نزدیٖک، أسۍ کَرو یِتھ پٲٹھۍ دٲیرٕ۔ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ یِیِو، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ تُہۍ تہِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔ اگر کٲنٛسہِ آرام یی لَبہِ سۭتی زایہِ۔